کالہِ زِندٕ۔ پتہٕ کرِ نہٕ یہِ أمۍ سٕنٛز خدمت، أمِس مٲلِس واتہِ نہٕ، أمِس ماجہِ واتہِ نہٕ، یا مٲلِس ماجہِ واتہِ نہٕ۔ خدایا، جبریٖل کران دعا، خدایا، سُہ کرُن برباد، سُہ کرُن تباہ، سُہ کرُن ذلیل، تٔمِس لگہِ دب، تٔمِس اَژِ نَشہِ تہِ رب۔ ٹٲٹھۍ نبیَن کوٚر آمیٖن۔ آمیٖن گوٚو، خدایا، یہِ کر قبوٗل۔ دعا کرن وول ییٚلہِ جبریٖل آسہِ، آمیٖن کرن وول ییٚلہِ محبوبِ خدا آسہِ، اَتھ کیٛاہ وَنو؟ یہِ چھُنہ موقعسٕے پٮ۪ٹھ گژھِ نہ اَتھ اِجابت۔ دوٚیِم دعا، دوٚیِم آمیٖن کیٛاہ چھُ اَسہِ کوٚرمُت؟ ییٚمۍ ٹٲٹھِس نبی سُنٛد صلی اللہ علیہ وسلم ہُنٛد نامِ مُبارک بوٗز، پتہٕ پوٚرُن نہٕ دروٗد، تٔمِس تہِ گژھِ یِہوٚے بٲش۔ ذلیل گژھِ، خوار گژھِ، دب لٔگنس، رب گژھنس، یعنی برباد گژھِ۔ ٹوٹھ نبی چھُ آمیٖن کران صلی اللہ علیہ وسلم۔ ترٛیٚیِم آمیٖن، ییٚمۍ ماہِ مُبارک لوٚب، پتہٕ کٔرٕن نہٕ اَتھ قدر، پتہٕ روٗد نہٕ روزدار، پتہٕ بچووُن نہٕ پنُن پان بُرٕ خواہشاتو نِش، پتہٕ توٚگُس نہٕ پننِس پانس پنُن پان رحمتس اُمیدوار بناوُن، پتہٕ توٚگُس نہٕ پنُن پان مغفرتُک اُمیدوار بناوُن، پتہٕ توٚگُس نہٕ آز عتق النار، عتق النار، نارِ جہنم نِش پنُن پان بچاوُن۔ یعنی ییٚمۍ نہٕ اَتھ ماہِ رمضانس قدر کٔر، تٔمِس تہِ گژھِ یِہوٚے بٲش۔ بہرحال، أسۍ بے عمل، أسۍ سیاہ کار، یِم حضرت نبی آخر زمان صلی اللہ علیہ وسلم یاد چھِ کران، مگر تہِ چھِنہٕ کران یہِ تِمو فرموو۔ سُہ تھوٚو دوٗر، تِژٕے ہن چھِ کران یہِ پانس وَیہِ۔ أسۍ چھِ گژھان روضۂ اقدسس پٮ۪ٹھ۔ حجاج کرام آسان گٔمٕتۍ، اللہ تعالیٰ بوٗزِن اَسہِ سارنٕے واتنٲیِن توٚتُے۔ آمین۔ سۄ زیارت کرنہٕ خٲطرٕ۔ آمین۔ کیٛازِ یُس توٚتَتھ ووت، سُہ گوٚو کامیاب۔ أسۍ چھِ گژھان روضۂ اقدسس پٮ۪ٹھ، تَتہِ چھِ روضۂ مُبارکٕچ سۄ مُبارک جٲلۍ وٕچھِتھ پانس تسلا دِوان، پنُن بۄچھِ مِٹاوان۔ اللہ تعالیٰ چھُ ہر چیٖزُک خالق، اللہ تعالیٰ چھُ ہر چیٖزُک مالک۔ سٲنِس محبوب صلی اللہ علیہ وسلم ہٕنٛز تعریٖف چھُ کران پانہٕ حق تعالیٰ۔ توے چھُ قرآن مجیدس منٛز، بسم اللہ الرحمن الرحیم، ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ بے شک چھُ اللہ تعالیٰ بیٚیہِ تٔمۍ سٕنٛدۍ ملٲیِک، تٔمۍ سٕنٛدۍ فرشتہٕ درود سوزان ٹٲٹھِس نبیَس پٮ۪ٹھ۔ اے با ایمان، تَتہِ چھُنہٕ وَنان سُہ یا ایھا الناس، سِکَس چھُنہٕ سُہ وَنان کینٛہہ، پٔنڈتَس چھُنہٕ وَنان سُہ کینٛہہ، ہیٚنٛدِس چھُنہٕ سُہ وَنان کینٛہہ، سُہ چھُ با ایمانَس وَنان۔ أمۍ ایمان اوٚن، شٮ۪ن چی أمۍ ایمان مفصل، أمۍ ایمان مفصل پانَس پٮ۪ٹھ لاگوٗ کوٚر، أمۍ ایمان مجمل پانَس پٮ۪ٹھ لاگوٗ کوٚر، تٔمۍ سۭتۍ چھُ اللہ تعالیٰ وَنان، اے با ایمانو، ییٚلہِ بہٕ تہِ، میٛٲنۍ ملک تہِ پران چھِ درود ٹٲٹھِس نبیَس پٮ۪ٹھ، اے با ایمانو، تُہۍ تہِ پٔرِو درود سلام أمِس ٹٲٹھِس نبیَس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ حضرت یوسف علیہ السلامن ہُنٛد حسن جمال وٕچھِتھ ژَجہِ مصرٕچو زَنیو أنٛگجہِ۔ حضرت عائشہ فرماوان، یہِ اگر تِم میٲنِس محبوبس وٕچھان، تِم تیٚلہِ کیٛاہ کرہان؟ حضرت یوسفس چھُ 1% حسن ٹٲٹھِس نبی سٕنٛدِ حسن۔ یعنی 99% چھُ ٹوٹھ نبی حسن، حسن وول۔ 1% چھُ حضرت یوسف علیہ السلامس حسن۔ یعنی حضرت یوسف علیہ السلام سُنٛد حسن وٕچھِتھ ژَجہِ مصرٕچو زَنیو أنٛگجہِ۔ ییٚلہِ مصرٕچو تِمو زَنیو زُلیخایہِ پامہٕ دِژٕ کہِ کٔمِس پتہٕ گٔیَکھ دیوان؟ ییٚلہِ پامہٕ دِژٕ، ژٕ کٔمِس پتہٕ گٔیَکھ دیوان؟ زُلیخایہِ کٔر کٲم، سۄ ٲس عزیزِ مصر سٕنٛز خاندارنۍ، مگر پاک دامن۔ حضرت عزیزِ مصر یُس اوس بادشاہ اوس، کیٛاہ اللہ تعالیٰ سٕنٛز مرضی کیٛاہ ٲس، کیٛاہ نہٕ ٲس، تٔمۍ سٕنٛز مرضی کیٛاہ ٲس؟ تٔمِس ٲس نہٕ قوتِ مباشرت کِہیٖنۍ۔ نتیٖجہٕ درٛاو، پتہٕ سۄمبرٲوِ أمۍ یِم زَنہِ، زُلیخایہِ تھاوٮ۪ن بِلا مشابہ أکِس کمرس اندر، حضرت یوسف تھووُن بیٚیِس کمرس اندر۔ ہُمن دیُتُن، یہِ چھُ تۄہہِ بوٗزمُت، یہِ چھُ ساروی بوٗزمُت، یہِ چھُ تمام زیٚوِ پٮ۪ٹھ یہِ۔ حضرت اَمے زُلیخایہِ دیُت یِمن اکھ اکھ ژوٗنٛٹھ تہٕ شاپہٕ تہِ، دوٚپنکھ، کھیٚیِو۔ یِمو روٚٹ ژوٗنٛٹھ، اَتھ چھُ شاپہٕ چھُ اَتھ سۭتۍ، یِمن چھُ ژوٗنٛٹھِس تہِ والُن، ژوٗنٛٹھِس پٮ۪ٹھ چھُ شاپہٕ۔ یپٲرۍ اوٚن زُلیخایہِ حضرت یوسف علیہ السلام۔ ژوٗنٛٹھ گوٚو یِمن مٔشتٕے، یِم گٔے محو حضرت یوسف سٕنٛدِس حُسنس منٛز۔ ہُپٲرۍ چھِ ژوٗنٛٹھ ژٹان، ژوٗنٛٹھ ژھیوٚن، بۄنہٕ وٲژ اوٚنٛگجن۔ پاے لٔج نہٕ یِمن۔ یِم کتھ سۭتۍ گٔے محو؟ حضرت یوسف سٕنٛدِس حُسنس سۭتۍ۔ خوٗن چھُ پشپان، مگر محو گٔے تٔتھۍ سۭتۍ۔ تابحال ییٚلہِ حُسنِ نبی آخر زمان وٕچھان تہٕ تِم کیٛاہ کرہن؟ تِم کرہن پنُن پان ختم۔ کیٛازِ جبریٖل ونان، اے محبوب خدا، یا رسول اللہ صلی اللہ علیہ وسلم، مشرقس پھیوٗرُس، مغربس پھیوٗرُس، شمالس پھیوٗرُس، جنوبس پھیوٗرُس، وٕچھُم نہٕ اتھ ژےٚ ہیوٗ کانٛہہ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ صحابہٕ صٲبو تِمو ژَچہِ پننہِ مُبارک گردنہِ چہرہ انوار صلی اللہ علیہ وسلم وٕچھِتھ۔ آز تہِ چھِ تِم عاشقانِ رسول صلی اللہ علیہ وسلم موجود، یِم پننہِ گردنہِ ژٹنہٕ خٲطرٕ در عشق نبی آخر زمان صلی اللہ علیہ وسلم ژٹنہٕ خٲطرٕ تیار چھِ۔ کُلۍ ودان در عشق نبی آخر الزمان۔ مسجد نبوی، اتھ منٛز ستوٗن آسان سنانہ، سنانہ یتھ سۭتۍ دوٚگ دِتھ، یتھ سۭتۍ روٗزِتھ نبی آخر الزمان خطبہٕ تیار گژھنہٕ برونٛٹھ کھڑا ٲسۍ سپدان، أتی ٲسۍ خطبہٕ دِوان۔ سُہ چھُ آز تہِ موجود۔ سُہ سپُد اَکہِ وقتہٕ تیُتھ بے قرار در عشق رسول صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ ممبر تیار گوٚو، تہٕ ٲسۍ نبیَن تھوٚو یہِ أتی، پتہٕ کھوٚت ٹوٹھ نبی ممبرس پٮ۪ٹھ، مگر یہِ تھم، یَتھ سۭتۍ ڈوٚگ دِتھ، یَتھ سۭتۍ بِہِتھ خطبہٕ ٲسۍ دِوان ٹوٹھ نبی، یہِ لوٚگ پتہٕ زار زار ودنہِ۔ لٔکٕر، لٔکٕر، لٔکٕرِ ہُنٛد تھم، اَتھ لٔگۍ ہِکۍ لٔگِس ودان ودان در عشق رسول صلی اللہ علیہ وسلم، زار زار اوس ودان۔ یہِ چھُ سُہ ٹوٹھ نبی صلی اللہ علیہ وسلم۔ 10,000 معجزات چھِ ٹٲٹھِس نبی سٕنٛدۍ موجود۔ یہِ گوٚژھ وۄنۍ ابو جہلن بیٚیہِ یاد مےٚ، ابو جہل۔ اَکہِ ساتہٕ آسہٕ ابو جہلن تھٲومٕتۍ کنہِ پھٔلۍ ٲسِن تھٲومٕتۍ ہُم پتھ کُن۔ دوٚپُس، بہٕ اَنَے تیٚلہِ ایمان، ییٚلہِ مےٚ وَنَکھ میٲنِس اَتھس منٛز کیٛاہ چھُ۔ ابو جہل وَنان، بہٕ اَنَے تیٚلہِ ایمان، اے نبی صلی اللہ، اے محمد صلی اللہ علیہ وسلم، میٲنِس وَنَکھ مےٚ کیٛاہ چھُ اَتھس منٛز۔ ٹٲٹھۍ نبی ووٚنُس، بٕے وَنہٕ یا کِنہٕ یِمَے وَنَے یہِ ژےٚ اَتھس منٛز چھُ؟ یعنی ٹٲٹھِس نبی أمِس ابو جہل نِس اَتھس منٛز ٲسۍ کنہِ پھٔلۍ، تِمو پوٚر اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ یعنی تِمو کنہِ پھٔلٮ۪و تہِ دِژ گوٲہی ٹٲٹھِس نبی سٕنٛزِ پیغمبر برحق آسنٕچ۔ صحابہ کبار ٲسۍ آسان ییٖتۍ محو در عشق رسول، یِمن ٲس نہٕ میلان نمازِ خٲطرٕ، عبادت خٲطرٕ فرصتٕے۔ سورہ بقرہ اندر اللہ تعالیٰ فرماوان، بسم اللہ الرحمن الرحیم، والذین آمنوا اشد حبا للہ، یِمو لوٗکو ایمان اوٚن اور خدایس سۭتۍ محبت تھاوان۔ ییٚلہِ اتھ غور کرو، یِم کم لوٗکھ چھِ، یِم محبت چھِ تھاوان؟ یِمو لوٗکو ایمان اوٚن تہٕ کران چھِ محبت خدایس سۭتۍ۔ گۄڈٕ اوٚنُکھ ایمان، آمنت باللہ، گۄڈٕ اوٚنُکھ ایمان، یعنی گۄڈٕ چھُ ایمان، پتہٕ چھُ محبت۔ وۄنۍ چھُ وٕچھُن ایمان کِتھ کٔنۍ گوٚو حٲصِل۔ یِمن محبت کرن والٮ۪ن کِتھ کٔنۍ گوٚو یہِ ایمان حٲصِل، ایمان کِتھ کٔنۍ میلیو یِمن، امِچ وضاحت چھِ فرمٲومٕژ اللہ تعالیٰ سٕنٛدۍ رسوٗلن صلی اللہ علیہ وسلم بڑٕ وضاحت سان۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ مالک الملک لا شریک لہ وحدہ لا الہ الا ہو۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ عاشقان رسول جان فدا کریدندی در محبت لا الہ الا اللہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ مصطفیٰ یافت در شب معراج خلعت لا الہ الا ہو۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ اللہ۔ پانہٕ ٹوٹھ نبی فرماوان صلی اللہ علیہ وسلم، ہیٚکہِ نہٕ توٚتام کانٛہہ مومِن ٲسِتھ، ایٖماندار ٲسِتھ، با ایٖمان ٲسِتھ، یوٚتام نہٕ سُہ ساروٕے کھۄتہٕ، عیالہٕ کھۄتہٕ، مالہٕ کھۄتہٕ، جاداد کھۄتہٕ، اِوٕن پننہِ پانہٕ کھۄتہٕ تہِ زیادٕ ٹوٹھ تھاوِ حضرت نبی آخر الزمان صلی اللہ علیہ وسلم۔ خداے سٕنٛدۍ ٹٲٹھۍ رسول صلی اللہ علیہ وسلمن یہِ کینٛژھا ارشاد فرموو، اَمہِ ارشاد مبارک سۭتۍ چھُ یہِ عیان سپدان، ظٲہِر سپدان، واضح سپُدمُت، واضح سپدان کہِ ایٖمان یہِ چھُ دراصل ناو ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم سۭتۍ محبت۔ یعنی تٔمۍ سۭتۍ چھُ ایٖمان حٲصِل، ییٚمِس ٹٲٹھِس نبیَس سۭتۍ صلی اللہ علیہ وسلم سۭتۍ محبت آسہِ۔ اللہ تعالیٰ ہن چھُ پنُن محبت ٹٲٹھِس نبیَس سٕنٛدِس محبتس سۭتۍ، پنُن محبت دیُتمُت قرار ٹٲٹھِس نبی سٕنٛدِس محبتس سۭتۍ۔ یعنی اکھ فرمومُت، اللہ تعالیٰ ہن چھِ پنٕنۍ اطاعت اور حضور پاکن ہٕنٛز اتباع اکھ فرمٲومٕژ، یعنی من یطع اللہ ورسولہ فقد اطاع اللہ۔ ییٚمۍ رسول صلی اللہ علیہ وسلم اطاعت کٔر، گۄڈٕ رسول صلی اللہ علیہ وسلم ہٕنٛز گۄڈٕ۔